من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم: أحب البلاد إلى الله مساجدها، وأبغض البلاد إلى الله أسواقها. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ تس بادشاہس شوٗبہِ وَندُن گاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وَندُن گاش أچھن ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ توحید پولُکھ، تقلید ژولُکھ، کوٗت روٚٹُکھ بور۔ توحید پولُکھ، تقلید ژولُکھ، کوٗت روٚٹُکھ بور۔ پژھنے یی بازارِ طائف، تتھ گواہ چھُے۔ پژھنے یی بازارِ طائف، تتھ گواہ چھُے۔ مجنون ووٚنہس جاہلو یس ناو محمد صلی اللہ۔ مجنون ووٚنہس جاہلو یس ناو محمد، تس ناو بٔڑِس شوٗبہِ وَندُن جان و جگر چھُے۔ تس ناو بٔڑِس شوٗبہِ وَندُن جان و جگر چھُے۔ تس بادشاہس شوٗبہِ وَندُن گاش أچھن ہُنٛد۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ زمرس اندر چھُ رب العالمین فرماوان، الذین یستمعون القول، یِم لُکھ کتھ بوزن وٲلۍ آسن، فیتبعون احسنہ، کتھ بوٗزِتھ آسن کتھ تولان، کتھِ وزن کران، کتھ پرکھان، قرآن مجیدس برونٛہہ کن، حدیث رسول صلی اللہ علیہ وسلمس برونٛہہ کن۔ گۄڈنیُک صفت، یِم لُکھ کتھ آسن بوزان اور یہِ کتھ بوٗزِتھ آسن کتھِ وزن کران، کتھ آسن سکرینس کھالان، کتھِ آسن تحقیق کران، کتھِ ہٕنٛدِس تہس آسن واتان، فیتبعون احسنہ، اور یہِ رُت آسہِ، رُت چھِ ونان تتھ یتھ قرآن رُت ونہِ، رُت چھُ ونان تتھ یتھ حدیث رُت ونہِ، رُت گوٚو نہٕ سُہ یُس برادری پسند کرِ، رُت گوٚو نہٕ سُہ یتھ پٮ۪ٹھ اکثریت آسہِ، بلکہِ رُت فرمووُکھ تہِ، یہِ قرآنِ مجیدس برونٛہہ کن رُت آسہِ۔ رُت گوٚو تہِ، یہِ حدیث مبارکس برونٛہہ کن رُت آسہِ۔ رۄب فرماوان، یِم لُکھ کتھ آسن بوزان، فیتبعون احسنہ، اور امہِ پتہٕ یۄس رٕژ کتھ آسہِ، سۄ آسن عملاوان، سۄ آسن اپناوان۔ اللہ تعالیٰ ہن چھِ یِتھٮ۪ن لُکن تعریف کٔرمٕتۍ، اولئک الذین ہداہم اللہ۔ یِمنٕے چھُ ہدایت نصیب، یِمے چھِ ہدایت وٲلۍ گُزرٲومٕتۍ رب العالمینن۔ واولئک ہم اولو الالباب، اور یِمے چھِ عقلہِ وٲلۍ گُزرٲومٕتۍ حضرت رب العالمین جل شانہ جل جلالہ۔ مسلمانو، أسۍ چھِ زانان، بانگ بوٗزِتھ مسجدِ یُن، گامس منٛز مسجد تعمیٖر کرٕنۍ، خٲرٕچ کٲم، خٲرچن کامٮ۪ن سادُن، یہِ چھُنہٕ أمِس انسانس پانس تام، یہِ چھُ رب العالمین سٕنٛدِس یژھنس تام۔ ییٚمِس رب مہربان گژھِ، ییٚمِس رب العالمین توفیق دِیہِ، سُے چھُ یِمن کامٮ۪ن اندر پنُن پان دِوان پیش پیش، سُے چھُ پنُن پان دِوان وفادار پیش کٔرِتھ۔ کیازِ حدیث مبارک چھُ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر یژھِ پروردگار، ییٚمِس مہربان گژھِ پروردگار، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، استعملہ، تٔمِس چھُ کٲم ہٮ۪وان رب العالمین۔ صحابۃ الکبارو کوٚر عرض، اسہِ ؤنۍتو، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی یا رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ وننہٕ آو، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، استعملہ، تٔمِس چھُ کٲم ہٮ۪وان پروردگار۔ صحابو کوٚر عرض، اسہِ ؤنۍتو، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی؟ فرمووُکھ، یوفقہ لعمل صالح قبل الموت۔ تٔمِس چھُ رب العالمین موتہٕ برونٛہہ توبُک توفیق نصیب کران۔ تٔمِس چھُ رب العالمین موتہٕ برونٛہہ نیک کامہِ کرنُک توفیق دِوان۔ تٔمِس چھُ رب العالمین موتہٕ برونٛہہ توحیدس کُن ننان۔ تٔمِس چھُ رب العالمین موتہٕ برونٛہہ سنتن ہُنٛد قٲیِل بناوان۔ یِہوٚے گوٚو کٲم ہیوٚن، یِہوٚے گوٚو ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار۔ اور امہِ پتہٕ فرمووُکھ، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ موت دِوان پروردگار۔ ییٚتہِ چھُ کانٛہہ انسان وُمرِ آسان، اللہ بچٲیِن، غلط، لیکن زندگی ہٕنٛدۍ ٲخری مراحل، ٲخری وقت، یہِ چھُ نیک بنان۔ حدیث مبارک چھُ امی، انما الاعمال بالخواتیم۔ انسان سُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ ییٚلہِ انسانس خٲتمہٕ رٕتِس پٮ۪ٹھ گژھِ، یہِ گوٚو کامیاب تہٕ کامران۔ اکھ انصٲرۍ مسلمان آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ أمی کوٚر عرض، سلام کرنہٕ پتہٕ عرض کوٚرُن، اسہِ ؤنۍتو افضل مومن کُس حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویس، ییٚمِس اخلاق آسن، ییٚمِس اخلاق آسن، یہِ گوٚو افضل مومن۔ اور امہِ پتہٕ ییٚلہِ پرٛژھنہٕ آو، عقل مند مومن کُس حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ افضل گوٚو ییٚمِس اخلاق آسن۔ لیکن ییٚلہِ پرٛژھنہٕ آو، عقل مند مومن کُس گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب فرمووُکھ، قال اکثرهم للموت ذکرا۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، عقل مند مومن گوٚو سُہ۔ عقلہِ وول کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلم، فرموو، قال اکثرهم للموت ذکرا۔ عقل مند گوٚو سُہ، ییٚمۍ پنُن صبح لوٚب، یہِ آسہِ نہٕ شامُک انتظار کران۔ عقل مند گوٚو سُہ، ییٚمۍ پنُن شام لوٚب، سُہ آسہِ نہٕ صبحُک انتظار کران۔ أمِس فرموو عقل مند رسول اللہ صلی اللہ علیہ وسلم، عقل مند فرمووُکھ، الکیس من دان نفسہ وعمل لما بعد الموت۔ عقل مند فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس آخرت خٲطرٕ تیٲری کران، لیکن أسۍ چھِ پنُن دُنیا آباد کرنہٕ خٲطرٕ اسلام قربان کران۔ أسۍ چھِ پنُن دُنیا آباد کرنہٕ خٲطرٕ اسلامس چھُٹی کران۔ ییٚتہِ چھِ مٲلِس دَپان کُنہِ ساتہٕ، "ہے مالیا، وَلہٕ مسجد اَتھ چھِ تعمیٖر کَرُن، وَلہٕ مسجد اَتھ دِمو رۄپیَس 50,000، رۄپیَس 10,000۔" لیکن مٲلۍ سُنٛد جواب چھُ آسان، "نا گوٚبرا، وٕنکٮ۪ن نا چھو مےٚ گُنجٲیِش، بہٕ بناو گۄڈٕ کمپلیکس، بہٕ بناو گۄڈٕ فلٲنۍ جایہِ بیٛاکھ مکان، مےٚ چھِ ترٛےٚ اولاد، مےٚ چھُ ترٛٮ۪ن اولادن کیُتھ مکان بناوُن۔" لیکن مسجد چھِ آسان پراران، مسجد چھِ آسان پُکاران، اے مسلمانو، مےٚ تہِ حظ چھِ تعمیٖرٕچ ضروٗرت۔ لیکن مسلمان چھُنہٕ امہِ خٲطرٕ تیار گژھان۔ مسلمان چھُ پنُن دُنیا آباد کران، مسلمان چھُ کمپلیکس بناوان، أمِس چھُ اکھ مکان آسان، یہِ چھُ بیٛاکھ مکان بناونٕچ کوٗشِش کران۔ لیکن فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، الکیس من دان نفسہ وعمل لما بعد الموت۔ اے مسلمانو، پٲیِو سۄ گٔر یاد، پٲیِو سُہ وقت یاد، ییٚلہِ موتُک ملک چھُ أمِس گرِکِس خاندارس یِوان، ییٚلہِ موتُک ملک، ییٚلہِ موتُک فرشتہٕ یِوان، امہِ پتہٕ آسان أنٛدۍ أنٛدۍ یار دوس جمع، دپان، أمِس چھِ زندگی ہُنٛد ٲخری وقت، وۄنۍ چھُس دُنیا ترٛاوُن۔ اوٚتام چھُ آسان یہِ فِکر مند، مےٚ چھُ آسان کمپلیکس بناوُن، أمۍ چھُ آسان مکان بنٲومٕتۍ، أمۍ چھُ آسان دُکان بنٲومٕتۍ، أمۍ چھِ آسان شُرۍ آباد کٔرمٕتۍ۔ لیکن ییٚلہِ أمِس وننہٕ چھُ آسان آمُت، ہے ول مدد کر، مسجد ہُنٛد تعمیٖر کرو، یہِ چھُنہٕ امہِ خٲطرٕ تیار گژھان۔ لیکن ییٚلہِ زُو نیران، ییٚلہِ موتُک ملک آو، یہِ ما چھُ، ہے خۄجا تیار چھُکھا؟ گرِکہِ خاندارا تیار چھُکھا؟ مےٚ چھا اجازت؟ مےٚ چھا چون گرٕ یُن؟ مےٚ چھُ چون روح قبض کرُن؟ یہِ کتہِ چھُ پرژھان؟ یہِ کتہِ چھُ مشورٕ کرنہِ یِوان؟ یہِ چھُ رۄبہٕ سٕنٛدِس حُکمس تایید کران، یہِ چھُ رۄبہٕ سٕنٛدِس قانوٗنس تایید کران۔ اور ییٚلہِ أمِس گرِکِس خاندارس، ییٚمۍ پنُن دُنیا آباد کوٚر، ییٚمۍ شُرۍ کٔرۍ آباد، لیکن آخرت خٲطرٕ چھُس نہٕ کینٛژھا پلہِ پٮ۪وان۔ اور مسلمانو، ییٚلہِ وۄنۍ أمۍ دُنیا منٛز یہِ انسان درٛاو، خۄجہِ درٛاو، أمیٖر درٛاو، آسن وول درٛاو، خوٗبصوٗرت درٛاو، عیال بار درٛاو، زٔمیٖن وول درٛاو، وۄنۍ ییٚلہِ درٛاو ییٚمہِ دُنیا منٛز، اوٚتام چھُ خۄجس پہچان الگ، اوٚتام چھُ خۄجس دُکان الگ، اوٚتام چھُ خۄجس گٲڑۍ الگ، اوٚتام چھُ خۄجس کھیوٚن چیوٚن الگ۔ لیکن ییٚلہِ موتُک ملک چھُس یِوان، ییٚلہِ ملک الموت چھُ یِوان، أمۍ سُنٛد روح چھُ قبض کران، وۄنۍ چھُ مساوات، وۄنۍ چھُ مساوات، مۄکلے خۄجگی، مۄکلیو ٹھاٹھ باٹھ، مۄکلیو آسُن، یہِ سورُے چھُ مۄکلان۔ وۄنۍ چھُ مساوات شروع گژھان۔ یتھ ونن وول ووٚن کٲشِر پٲٹھۍ، دوٚپُن، تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وُچھنَے پننیو خاصو عام۔ تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وُچھنَے پننیو خاصو عام۔ یِنہٕ وارِ وارِ ترٛاوَن ٲخری نظر، وۄتھٕ اِنسان وٲژٕے وٲری سکھر۔ تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وُچھنَے پننیو خاصو عام۔ یِنہٕ وارِ وارِ ترٛاوَن ٲخری نظر، وۄتھٕ اِنسان وٲژٕے وٲری سکھر۔ ژےٚ چھُتھ کوٚرمُت اولادن کیُتھ، ژےٚ چھِتھ بنگلہٕ بنٲومٕتۍ شُرٮ۪ن کِتھۍ، لیکن مالیا آسن والیا، اے دُنیہٕکہِ ٹھاٹھ باٹھ تھاون والیا، ییٚلہِ روح درٛاو نہٕ جسمہٕ منٛز الگ گوٚو، یِم شُرۍ چھِ یِوان، یِم نیٚچوۍ چھِ یِوان، یِہنٛدِ خٲطرٕ ژےٚ پنُن دُنیا چھُتھ آسان بنوومُت، لیکن آخرتٕچ چھے نہٕ آسان تیٲری۔ ہیٚچھناوان یہِ کٲشِر پٲٹھۍ، دَپان، دَکہٕ دی دی کَڑنی پنٕنۍ اولاد، دَزٕ کٔژ تام دِنی سُہ جایداد۔ دَکہٕ دی دی کَڑنی پنٕنۍ اولاد، دَزٕ کٔژ تام دِنی سُہ جایداد۔ رنگ بنگلس بدلہٕ خاکٕچ قبر، وۄتھٕ اِنسان وٲژٕے وٲری سکھر۔ مسلمانو، أسۍ چھِ اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم۔ اسہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، اذا اصاب احدکم مصیبہ، اے میانیو اُمتیو، اے مےٚ مانن والیو، اے مےٚ پتہٕ پتہٕ پکن والیو، اذا اصاب احدکم مصیبۃ، اے میانیو اُمتیو، اگر تۄہہِ مصیبت نال ولِوٕ، اگر تۄہہِ دُنیاہس اندر پریشٲنی نال ولِوٕ، اے میانیو اُمتیو، یہِ نا دٔچھُن کھووُر ٲسِو گژھان، فرموو، فلیذکر مصیبۃ بی۔ تُہۍ ٲسۍزیو میٲنۍ مصیبت پاوان یاد۔ یہِ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ اے میانیو اُمتیو، اگر کُنہِ ساتہٕ مصیبت نال ولِوٕ، اگر کُنہِ ساتہٕ پریشٲنی نال ولِوٕ، اذا اصاب احدکم مصیبہ فلیذکر مصیبۃ بی، تُہۍ ٲسۍزیو میٲنۍ مصیبت پاوان یاد۔ یہِ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سانٮ۪ن دادٮ۪ن، سانٮ۪ن پریشٲنین، مسٲیلن ہُنٛد حل یہِ حدیث مبارک۔ اے مسلمانو، اے اُمتیو، اگر کُنہِ ساتہٕ پریشٲنی نال ولِوٕ، کیازِ دُنیا چھُنہٕ پوشوُن، یہِ چھُنہٕ روزوُن، یہِ چھُ ناپایدار، یہِ چھُ کمزور۔ اور فرماوان قرآن مجید، انما هذه الحیاة الدنیا متاع۔ یہِ دُنیا چھا روزوُن؟ یہِ چھا پوشوُن؟ دُنیاہس اندر کٕم سکندر آیہِ، کٕم آسن وٲلۍ آیہِ، کٕم خوٗبصوٗرت آیہِ، کٕم حُلیہِ تھاون وٲلۍ آیہِ، کٕم جسیٖم آیہِ، لیکن یہِ دُنیا پیوٚو ترٛاوُن، یہِ دُنیا پیوٚو ترٛاوُن۔ اور فرمووُکھ، وَإِنَّ الْآخِرَةَ هِيَ دَارُ الْقَرَارِ۔ اگر پوشوٕنۍ جاے چھِ، اگر روزوٕنۍ جاے چھِ، سُہ فرموو قرآنِ مجیدن، سُہ چھُ آخرت۔ اگر یہِ دُنیا پوشہِ ہا، اگر یہِ دُنیا وفا کرِ ہا کٲنٛسہِ، اگر دُنیاہس منٛز روزنُک حق آسہِ ہا کٲنٛسہِ، سُہ اوس امیُک حق تھاوان تیٚلہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی ٲس فرماوان ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، لوکو، دُنیا لبن والیو، آسن والیو، امیرو، حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، ؤلِو بہٕ ونہو۔ ییٚلہِ ٲخری وقت آو حضرت رسول کریم صلی اللہ علیہ وسلمس، تکلیف کوٚرُن، تکلیفس ٲس تیٖژ شدت، تپس ٲس تیٖژ شدت۔ روایتن اندر چھُ آمُت، رسول کریم صلی اللہ علیہ وسلمس ٲس آبس منٛز دٔج بڑناوان، یِہوٚے ٲس جبین مقدسس پٮ۪ٹھ یِوان تھاونہٕ۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، آنن فانن ٲس یہِ دٔج خۄشٕک گژھان، ییٖژ ٲس تپس حرارت جسمِ مبارکس رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ کۄس حیثیت چھِ؟ اسہِ کۄس حیثیت چھِ؟ یہِ چھُ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، تکلیفس ٲس ییٖژ شدت، پننہِ گرٕ واجنہِ أنۍ بُلٲیِتھ رسول کریمن صلی اللہ علیہ وسلم۔ پنٕنۍ گرٕ بٲژ أنِکھ بُلٲیِتھ۔ گرٕ واجنٮ۪ن چھُ اجازت منگان۔ وٕچھِو عدلُک پیکر، وٕچھِو انصافُک پیکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، بنڈٕ پورِ کیو روزن والیو، پننہِ سارے گرٕ واجنہِ أنۍ جمع کٔرِتھ حضرت رسول کریم صلی اللہ علیہ وسلمن۔ امہِ پتہٕ چھِکھ اجازت منگان، یہِ عدلُک پیکر چھُکھ اجازت منگان۔ اے گرٕ واجنیو، جسمِ مبارک چھُم نہٕ وۄنۍ اجازت دِوان اکہِ حجرٕ پٮ۪ٹھ بیٚیِس حجرس نیرنس۔ جسم گوٚو کمزور۔ حضرت رسول کریم صلی اللہ علیہ وسلمس گرٕ واجنٮ۪ن چھُ اجازت منگان، رحمت للعالمین صلی اللہ علیہ وسلم۔ اے میانیو گرٕ واجنیو، تُہُنٛد چھُ مےٚ اجازت، بہٕ گُزارٕ ہا وۄنۍ زندگی ہُنٛد ٲخری وقت در عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سٕنٛدِس حجرس اندر۔ لیکن گرٕ واجنٮ۪ن اجازت منگان گۄڈٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ واجنیو دیُت اجازت، گُزٲرِو حض وۄنۍ وقت حجرے عائشس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، آو پنُن ٲخری وقت، زندگی ہٕنٛدۍ ٲخری لمحات گُزارنہٕ خٲطرٕ حجرے عائشس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، تکلیف چھُ زیادَے پہمتھ، تکلیفس چھِ بار بار شدت گژھان رسول کریم صلی اللہ علیہ وسلمس۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، وۄنۍ چھِنہٕ تٔکیَس کُن تہِ ہٮ۪کان پنُن ذاتِ مبارک تھٲیِتھ۔ فرماوان، وۄنۍ ترٛوو میٲنِس جسمس کُن آرام رسول کریم صلی اللہ علیہ وسلمن۔ فرماوان، مسلمانو بوٗز، زیادٕ تکلیف چھُ رسول کریم صلی اللہ علیہ وسلمس۔ فرماوان، وۄنۍ چھِ لُکھ خبرِ یِوان، خبر گیری خٲطرٕ یِوان۔ فرماوان، اتھ دوران آو میون بوے عبدالرحمن رضی اللہ تعالیٰ عنہ، یہِ تہِ آو خبرِ رسول کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ خبرِ ژاو، فرماوان، میون بوے اوس، أمِس اوس مسواک ٲسس اندر، یہِ اوس مسواک کران کران پکان۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، اتھ مسواکس چھُ تھلہِ تھلہِ وٕچھان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ لٔجِس عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، بنڈپورِ کیو مسلمانو، گُمنڈ کمیُک، تکبر کمیُک، آسنُکا، بنگلُکا؟ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مےٚ وُچھ بوے مسواک کران کران پکان۔ اتھ مسواکس چھُ تھلہِ تھلہِ وُچھان رسول کریم صلی اللہ علیہ وسلم۔ بہٕ لٔجِس عرض کرنہِ، لوٚگ حض میون مول موج بلاے، مسواک کرِکھ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان، فأشار برأسه أن نعم۔ فرماوان، اشارتن فرموہم، کلام کرنٕچ ٲس نہٕ سکت امہِ ساتہٕ۔ کٔمِس؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ کلام کرنٕچ چھنہٕ سۄ کتھ۔ فرماوان، اشارن فرمویم، ان نعم۔ عائشہ، مسواک کرِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مےٚ کوٚر اتھ مسواک، یہِ ہیوٚتُم بٲیِس، اتھ کٔرِم زٕ حصہٕ، یُس استعمال شُد اوس، سُہ دیُتُم بٲیِس واپس، یُس استعمال اوس گژھنَے، یہِ پِلنووُم حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، مےٚ کتہِ چھے وٕنکٮ۪ن سۄ کتھ؟ عائشہ، مےٚ کتہِ چھے وٕنکٮ۪ن سۄ کتھ؟ عائشہ، مےٚ کتہِ چھے وٕنکٮ۪ن سۄ کتھ؟ مسواک ہیٚکہِ پننہِ دہنے مبارک، پننیو دندانی مبارکو ژٲپِتھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، مےٚ چھے نہٕ وٕنکٮ۪ن سۄ کتھ۔ عائشہ، مےٚ چھے نہٕ وٕنکٮ۪ن ہمت۔ عائشہ، جسم مبارک گوٚو تیوٗت کمزور۔ عائشہ، وٕنکٮ۪ن ہٮ۪کے نہٕ بہٕ مسواک ژٲپِتھ۔ میٲنِس دہنے مبارکس چھے نہٕ سۄ کتھ۔ میانٮ۪ن دندانہِ مبارکن چھے نہٕ سۄ کتھ۔ بہٕ ہٮ۪کہٕ مسواک پانے ژٲپِتھ۔ عائشہ فرماوان، مےٚ روٚٹ یہِ مسواک، مےٚ بنوو یہِ قابلِ استعمال، یہِ پِلنووُم حضرت رسول کریم صلی اللہ علیہ وسلمس۔ فرمان، ییٚلہِ مسواک نِش فراغت حٲصِل کٔرٕکھ، امہِ پتہٕ فرمویم، عائشہ، کُنہِ منٛز اَن تہٕ آب۔ یہِ چھُ موتُک پیغام، یہِ چھِ زندگی ٲخری کیفیت، ٲخری حالات۔ عائشہ، کُنہِ منٛز اَن تہٕ آب۔ فرماوان، مےٚ اوٚن آب، یہِ تھووُم برونٛہہ کَنہِ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ خوش قسمت چھُ سُہ یُس پٔزۍ پٲٹھۍ دیٖنس وفادار بنہِ۔ خوش قسمت چھُ سُہ یُس پٔزۍ پٲٹھۍ یتھ مشیٖدِ وفادار بنہِ، مسجد ہٕنٛدِس تعمیٖرس اندر حصہٕ نِیہِ، یُس راتھ دۄہ کوٗشش امہِ خٲطرٕ کرِ۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، مےٚ اوٚن آب، یہِ تھووُم کولہِ منٛز، پیالس اندر، یہِ تھووُم برونٛہہ کَنہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ حدیث مبارکٕکۍ الفاظ چھِ، فرماوان، رأيت رسول الله وهو بالموت عنده قدح فيه ماء وهو يدخل يده في القدح۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، قل اعوذ برب الفلق، قل اعوذ برب الناس، یِمے زٕ سورٕ پرن رسول کریم صلی اللہ علیہ وسلم، امہِ پتہٕ پنُن دستِ مبارک، امہِ پتہٕ پنٕنۍ دستِ مبارک اتھ آبس اندر تراوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، ثم يمسح وجهه بالماء۔ فرماوان امہِ پتہٕ چھُ پنُن دستِ مبارکو سۭتۍ پننِس رویہِ مبارکس پھۄش دِوان حضرت رسول کریم، پننِس رویہِ مبارکس پنٕنۍ دستِ مبارک پھرناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ فرماوان، امہِ پتہٕ ٲسۍ زبٲنہِ مبارکس پٮ۪ٹھ الفاظ، ثم یقول، فرماوان، دعا ٲسۍ کران، منٛگہٕ منٛگہٕ ٲسۍ کران زندگی ہٕنٛدِس ٲخری وقتس اندر۔ عائشہ فرماوان، پنُن دستِ مبارک اتھ آبس اندر تراوان، پننِس رویہِ مبارکس پھش دِوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم یقول، امہِ پتہٕ ٲسۍ پننہِ زبٲنہِ مبارکس پٮ۪ٹھ یِم الفاظ انان، اللهم أعني على غمرات الموت وسكرات الموت۔ پروردگارا، دنیا چھُ تراوُن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اے میانہِ رۄبہ، یہِ دنیا چھُ تراوُن حضرت رسول کریم صلی اللہ علیہ وسلمس۔ پروردگارا، نیران نیران چھُے زارٕ پار کران، وٕنکٮ۪ن چھُے منٛگہٕ منٛگ کران چانہِ دربار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم أعني على غمرات الموت وسكرات الموت۔ وفي رواية، لا إله إلا الله، أن للموت سكرات۔ پروردگارا، مےٚ چھُ دُنیا ترٛاوُن، نیران نیران چھُس یہِ منٛگان، زارٕ پار کران۔ پروردگارا، یہِ گٔڑ کر سہل تہٕ آسان محمد رسول اللہ۔ یہِ چھُ دُنیا، یہِ دُنیا چھُ اَسہِ تہِ ترٛاوُن۔ یہِ دُنیا چھُ کمزور، یہِ دُنیا چھُ ناپائیدار۔ امی کٔر اَسہِ نصیحت حضرت رسول کریم صلی اللہ علیہ وسلمو۔ نصیحت کٔرٕکھ، فرمووُکھ، اغتنم خمسا قبل خمس۔ اے میانیو اُمتیو، پانٛژھ چیٖز زٲنِو غنیٖمت پانٛژو چیٖزو برونٛہہ۔ پانٛژن چیٖزن بٔنِو قدردان پانٛژو چیٖزو برونٛہہ۔ گۄڈٕنیُک چیٖز فرموو، شبابک قبل ہرمک۔ اے جوانا، پننہِ جوٲنی بن قدردان۔ اے صحت مند انسانا، پننِس صحتس بن قدردان، امہِ برونٛہہ کہِ بُجر ولی نال۔ مسلمانو، نصیحت چھُ کران حضرت رسول کریم صلی اللہ علیہ وسلم، شبابک قبل ہرمک۔ اے جوانا، پننہِ جوٲنی بن قدردان، امہِ برونٛہہ کہِ بُجر ولی نال۔ اور دوٚیِم نصیحت کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، وغناک قبل فقرک۔ اے آسن والیا، اے پونٛسہٕ والیا، اے مال متاع تھاون والیا، اتھ مالس بن قدردان، اتھ پونٛسس بن قدردان، اتھ جایدادس بن قدردان، اتھ آسنس بن قدردان، امہِ برونٛہہ کہِ کُنہِ ساتہٕ ولی غربت نال۔ نصیحت کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ چونکہ مسلمانو، مسلمانو، ییٚمہِ گامکیو روزن والیو، امی فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، میانیو اُمتیو، یِم وٕنکٮ۪ن اَسہِ مصٲیِب، یِم اَسہِ وٕنکٮ۪ن مُشکِلات گیراو کٔرِتھ، رسول کریم صلی اللہ علیہ وسلمو فرموو، اَمہِ منٛز نیرنہٕ خٲطرٕ ترٛےٚ چیٖز فرمٲومٕتۍ، ترٛےٚ نُسخہٕ دِتمٕتۍ رسول کریم صلی اللہ علیہ وسلمو۔ اکھ نُسخہٕ فرمووُکھ، فادعوا اللہ، تُہۍ ٲسۍزیو منٛگن وٲلۍ بنان۔ اور دوٚیِم فرموو حضرت رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، وکبروا، تُہۍ ٲسۍزیو نماز پرن وٲلۍ بنان۔ اور ترٛیٚیِم چیٖز فرموو رسول کریم صلی اللہ علیہ وسلم، وتصدقوا، تُہۍ ٲسۍزیو خرچاون وٲلۍ بنان۔ چونکہ مسجد کُن ییٚلہِ نظر مےٚ پیٚیہِ، مےٚ دوٚپ، بہتر چھُ بہٕ کرٕ ییٚمی انداز کتھ۔ رسول کریم صلی اللہ علیہ وسلم فرموو، میانیو اُمتیو، اگر تُہۍ یژھان چھِو أسۍ گٔژھۍ مصٲیبو منٛز نٮ۪بر نیرٕنۍ، مُشکِلاتو منٛز نٮ۪بر نیرٕنۍ، اور اکھ نُسخہٕ چھُ، سُہ گوٚو، وتصدقوا، تُہۍ ٲسۍزیو خرچاون وٲلۍ بنان۔ وٕچھِو جذبے خرچاونُک، وٕچھِو جذبہٕ خرچاونُک۔ مےٚ ؤنۍ واریاہن جاین یہِ کتھ، اور ییٚتہِ تہِ ونہٕ، ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ مدینہ طیبہ آو محمد رسول اللہ صلی اللہ علیہ وسلم، مدینس ٲسۍ ونان یثرب، اور امہِ پتہٕ بدلیو امیُک ناو۔ غرض یہِ آسِوٕ تۄہہِ بوٗزمُت، ییٚلہِ مدینہ طیبس اندر قرار کوٚر حضرت رسول کریم صلی اللہ علیہ وسلمن، مدینس اندر ٲس کھٔزٕر کُلٮ۪ن ہٕنٛز بہتات، اتہِ ٲسۍ کھٔزٕر باغ اکثریت سان، اتہِ اوس ہر کٲنٛسہِ کھٔزٕر باغ۔ اتھ مدینہ کِس سرزمینس اندر اوس اکھ یتیٖم بچہٕ اکھ۔ أمۍ دوٚپ، بہٕ دِمہٕ پننِس باغس سرحد، بہٕ کرٕ پننہِ باغٕچ باؤنڈری الگ، بہٕ دِمہٕ پننِس باغس مٔنٛزۍ ٹیٖن، بہٕ دِمہٕ پننِس باغس مٔنٛزۍ پارٹِشن، کیازِ میانہِ باغٕچ کھٔزٕر گٔژھ نہٕ بیٚیہِ سٕنٛدِس منٛز پیٚنۍ۔ أتھۍ تناظرس اندر یہِ گوٚبُر، یہِ یتیٖم شُر دیوار دِنہٕ خٲطرٕ گژھان تیار۔ امہِ پتہٕ یہِ دیوار دِنہٕ خٲطرٕ ییٚلہِ یہِ زیُل کھنان، اور یہِ زیُل کھنان کھنان آو أمِس ہمساے سُنٛد کھٔزٕر کُلۍ ٹھرِ۔ وٕچھِو جذبہٕ، وٕچھِو جنت، وٕچھِو محب، وٕچھِو اسلامن کِتھ کٔنۍ چھِ ترقی کٔرمٕژ۔ یُس أسۍ بہار چھِ آز وٕچھان، اتھ کمہِ خٲطرٕ کۭژاہ محنت چھِ یِمو کٔرمٕژ۔ فرماوان، یہِ یتیٖم گوٚبُر گوٚو أمِس ہمسایس، اے میانہِ ہمسایا، میانہِ چچا جانا، بہٕ دِمہٕ ہا پننِس باغس دیوار، مےٚ آو چون کھٔزٕر کُل بُتھِ، یہِ کرون دوٗر، بہٕ دِمے ژےٚ معاونت، بہٕ دِمے ژےٚ اتھ ادلہِ بدل، ییٚمہِ آیہِ ژٕ مطمئن گژھکھ۔ لیکن یہِ کھٔزٕر کُل آو دیوارس ٹھرِ۔ یہِ ژٹہون، یہِ کرہون دوٗر۔ بہٕ دِمے ژےٚ اتھ معاوضہٕ یوٗت ژٕ منٛگکھ۔ أمۍ ہمساین کوٚر انکار، دوٚپنس، نہ، یہِ چھُ میون خٔزٕر کُل، بہٕ دِمے نہٕ اجازت، بہٕ چھُس نہٕ چانہِ دیوار خٲطرٕ پنُن خٔزٕر کُل ژٹنہٕ خٲطرٕ تیار۔ لیکن ییٚلہِ یتیٖم گوٚبٕرۍ بوٗز انکار، أمۍ دوٚپ، مےٚ کیٛاہ پرواے چھُ؟ أمۍ دوٚپ، مےٚ کیٛاہ چھُ پرواے؟ بہٕ وَنہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ یتیٖم گوٚبُر درٛاو، یہِ دوریو، یہِ ووت مسجد منٛز نماز پرنہٕ خٲطرٕ۔ یہِ آو مسلمانو نماز پرنہٕ خٲطرٕ۔ ییٚلہِ نماز کٔر اختتام حضرت رسول کریم صلی اللہ علیہ وسلمن، ییٚلہِ نماز کٔرٕکھ اختتام، یہِ خٔزٕر کُل، یہِ واقعہ، یہِ سورُے آو منظر عامس پٮ۪ٹھ۔ یہِ یتیٖم آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض اوس باغس دیوار دیُن، لیکن تتھ آو ہمساے سُنٛد خٔزٕر کُل ٹھرِ۔ مےٚ حض کریاے منت سماجت پیش، تٔمۍ نہ حض مون، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آس بہٕ تُہنٛدِس خدمتس اندر، تُہۍ کٔرۍتو یہِ معاملہٕ رفع دفع۔ ییٚلہِ یہِ بوٗز رسول کریم صلی اللہ علیہ وسلمن، کیازِ یِمن اوس یتیٖمن سۭتۍ سٹھ محبت، یِم ٲسۍ یتیٖمن سۭتۍ شفقت ورتاوان۔ کیازِ مسلمانو، ناصر الدین البانی رحمت اللہ علیہ اوٚنمُت صحیحس اندر، فرماوان، عیٖد نماز پرنہِ درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ یِم درٛاے، اتہِ وُچھُکھ ہمسایہِ گٔری اندر اکھ لۄکُٹ بچہٕ ودان۔ یہِ لۄکُٹ بچہٕ ودان، أمِس پرٛژھن رسول کریم صلی اللہ علیہ وسلم، اے گوٚبرا، ازے چھِ عیٖد، ازے چھُ خوشی ہُنٛد دۄہ، ازے خوشی ہُنٛد اظہار سٲری کران۔ میانہِ گوٚبرا، ژٕ کیازِ ودان؟ دوٚپُن، بہٕ حض ودان امہِ موٗجوٗب، بہٕ حض چھُس یتیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔشیٖرِ منٛز چھِ یہِ کتھ ؤلۍ ؤلۍ اَسہِ فِکرِ آز تران، ییٚلہِ أسۍ یہِ یتیٖم چھِ بوزان۔ کیازِ وۄنۍ چھُنہٕ ییٚتہِ کِلوٗمیٖٹرس پٮ۪ٹھ یتیٖم نظرِ گژھان، ییٚتہِ چھُ وۄنۍ گزٕ پتہٕ گزٕ یتیٖم نظرِ گژھان۔ یہِ یتیٖم لوٚگ وننہِ رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اہن حض، عیٖد ہے چھُ خوشی ہُنٛد موقعہٕ، اتھ کُس کرِ انکار؟ اہن حض، عیٖد ہے چھِ، سٲری لاگن نوٚو نوٚو پۄشاک، لیکن مےٚ انن وول نہٕ کٕہٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حض ہیوٚک ماجہِ سوال کٔرِتھ، اے امی جان، پگاہ چھِ عیٖد، اے امی جان، شوالُک ژٔنٛدرے درٛاو، مےٚ تہِ اَن تہٕ نوٚو لباس۔ مےٚ نہ حض ہیوٚک ماجہِ یہِ سوال کٔرِتھ، یا رسول اللہ صلی اللہ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض چھُس امہِ موٗجوٗب ودان، بہٕ حض چھُس وٕچھان، بہٕ چھُس یتیٖمانہٕ زندگی گُزاران۔ مےٚ تہِ حض دِلس شوق گژھان، بہٕ تہِ لاگہٕ ہا نوٚو لباس یا رسول اللہ صلی اللہ علیہ وسلم، لیکن مےٚ انن وول نہ حض چھُے کانٛہہ۔ میون مول حض گُزریومُت، میون سرپرست حض گُزریومُت یا رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، ییٚلہِ یتیٖم امہِ انداز گفتگو کران، اکہِ سایڈٕ چھُ چشمہٕ اوش وسان یتیٖمس، بیٚیہِ سایڈٕ گٔے چشمانہِ مبارک نرم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتیٖم گوٚبرو، یتیٖم گوٚبرو، ژھۄپہٕ کرِکھا انعام دِمے۔ یتیٖم گوٚبُر اوس چالاک، دوٚپُن، گۄڈٕ وَن انعام کیٛاہ دِیَم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، یتیٖم گوٚبرو، انعام دِمے، انا ابوک و عائشہ امک، بہٕ گوسٕے مول، عائشہ گٔیی موج۔ دوٚپُن، یی چھُم ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ بنڈپورِ کیو مسلمانو، غیرت مند مسلمانو، آسن والیو مسلمانو، وٕچھِو جذبہٕ کیٛاہ اوس۔ وٕچھِو جنت کتھ چیٖزس پٮ۪ٹھ چھُ حٲصِل گژھان۔ جنت حٲصِل کرنہٕ خٲطرٕ کۭژاہ تگ و دو ٲسۍ کران مسلمان۔ یہِ یتیٖم گوٚبُر آو، مسجد نبویس اندر۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض دِمہٕ ہا پننِس باغس دیوار، تتھ حض آو یہِ مسلہٕ درپیش۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، گژھ کر تٔمِس ہمسایس آلو۔ یہِ یتیٖم دپان، بہٕ چھُس بڑیو بڑیو قدمو پکان۔ بہٕ گوس خۄش، مےٚ دوٚپ، وۄنۍ چھنہٕ أمِس گُنجٲیش انکار کرنس، أمِس چھُ فٲصلہٕ مانُن وۄنۍ۔ فرماوان، مےٚ کوٚر أمِس ہمسایس آلو، یُس مےٚ زٔمیٖنُک ہمساے اوس، أمِس کوٚرُم آلو۔ أمۍ اوٚن تشریٖف، یہِ آو۔ کیٛاہ حض دٔلیٖل؟ ہے، یہِ گوٚبُر چھُ ییٚمہِ انداز مسلہٕ پیش کران۔ ترٛاو أمِس کھٔزٕر کُل، ژےٚ دِمہوے معاوضہٕ۔ أمۍ دوٚپ، نہ حض۔ أمۍ کوٚر انکار۔ امہِ پتہٕ چھُس دپان رسول کریم صلی اللہ علیہ وسلم، وۄنۍ کر تیٚلہِ مےٚ سۭتۍ سودا، وۄنۍ کر تیٚلہِ مےٚ سۭتۍ سودا۔ اگر ژٕ یہِ کُل دِکھ، بہٕ چھُس یہِ وعدٕ کران، جنتس اندر دِیہِ یہِ کھٔزٕر کُل رب العالمین۔ أمۍ دوٚپ، مےٚ نہ حض یہِ سودا تہِ قابلِ قبول یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ٹھُکروو یہِ سودا تہِ۔ امہِ پتہٕ گٔے مسلمانن ہٕنٛز مجلس برخاست۔ وٕچھِو جذبہٕ کیٛاہ گوٚو، وٕچھِو دیٖن کیٛاہ چھُ اَسہِ ہیٚچھناوان، وٕچھِو مسلمان کوٗتاہ گژھِ پُرعزم آسُن، وٕچھِو جنتُک کوٗتاہ گژھِ اَسہِ خواہاں آسٕنۍ، جنتُک شوق۔ ییٚلہِ یہِ مجلس اختتام گٔے، امہِ پتہٕ درٛاے سٲری پنُن پنُن گرٕ۔ أمِس مسلمانس، ییٚمِس یہِ جنتُک شوق چھُ، یہِ چھُ أمِس پتہٕ پتہٕ پکان۔ ہے، سودا ٹھُکراون والہِ، مےٚ سۭتۍ کرکھا سودا؟ أمۍ دوٚپُس، سودا کتھ بُنیادس پٮ۪ٹھ کرٕ؟ دوٚپنس، مدیٖنس اندر چھُ ساروی کھۄتہٕ بوٚڑ باغ مےٚ۔ میٲنِس باغس منٛز چھِ 600 کھٔزٕر کُلۍ۔ مےٚ چھُے باغس منٛز مکان، مےٚ چھُے باغس منٛز کِہُر۔ بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِ یہِ کھٔزٕر کُل مےٚ۔ یہِ چھُ جنت۔ بٹپورِ کیو مسلمانو، زبان ہیٚکہِ کمزور ٲسِتھ، ونن وول چھُ کمزور، لیکن اکھ کتھ تھٲیِو یاد، پیغام چھُ تروومُت صادق المصدوق حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس فرمووُکھ، دوٚپہس، مےٚ سۭتۍ کرکھا سودا؟ دوٚپنس، بہٕ کرٕ سودا کتھ بُنیادس پٮ۪ٹھ؟ دوٚپنس، مےٚ چھُ بوٚڑ باغ یتھ اندر 600 کھٔزٕر کُلۍ چھِ، بیٚیہِ چھُم اتھ اندر مکان، بیٚیہِ چھُم اتھ اندر کِہُر، بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِ یہِ کھٔزٕر کُل مےٚ۔ دوٚپنس، پزی چھُکھا ونان؟ دوٚپنس، اوا، پزی چھُس یہِ ونان۔ أمۍ کوٚر یہِ سودا۔ امہِ پتہٕ آو یہِ مسلمان، ییٚمِس ناو اوس ابو دحداہ رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ آو یہِ یتیٖم گوٚبرس، دوٚپُن، ژٹھ کھٔزٕر کُل، دِ ژٕ دیوار۔ روایتن اندر چھُ آمُت، امہِ پتہٕ آو یہِ در خدمت رسول کریم صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، اگر بہٕ یہِ سودا کرٕ، مےٚ دِیہِ ہا جنتس اندر کھٔزٕر کُل رب العالمین۔ اے میانہِ یارا، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، نہ حض، میون باغ چھُے نہ معلوم۔ اہن حض، مےٚ چھُ مدیٖنس اندر ساروی کھۄتہٕ بوٚڑ باغ۔ نہ حض، مےٚ چھُ مدیٖنہٕ کِس باغس، اتھ باغس اندر کِہُر۔ نہ حض، مےٚ چھُ مکان۔ مےٚ دیُت سورُے تٔمِس، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُم عرض تُہنٛدِس خدمتس اندر۔ نہ حض، مےٚ دیُت تٔمِس باغ، مےٚ دیُت تٔمِس مکان، مےٚ دیُت تٔمِس سُہ کِہُر، مےٚ دِیہِ ہا جنتس اندر کھٔزٕر کُل رب العالمین۔ روایتن اندر آمُت، ییٚلہِ یہِ بوٗز رسول کریم صلی اللہ علیہ وسلم، فرمووُس، کم من عزق رداء لأبی دحداہ۔ اے میانہِ یارا، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ترٛےٚ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دِیی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ دپان ابو دحداہ رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ بشارت بوزان، مسلمانو، بٹپورِ کیو مسلمانو، واز پرُن چھُ سہل، لیکن ییٚلہِ أسۍ غور فکر کرو، ییٚمۍ مسلمانن یہِ دیُت، أمِس چھُ وۄنۍ سڑکہِ پٮ۪ٹھ بِہُن، أمِس چھُ کٲنٛسہِ مِنت سماجت کٔرِتھ کمرٕ کِرایس پٮ۪ٹھ ہیوٚن۔ ہے، مےٚ چھُنہٕ وۄنۍ مکانٕے، ہے، مےٚ چھَنہٕ وۄنۍ روزن جایی، وۄنۍ گوٚو مےٚ کوٚر جنتُک سودا حضرت رسول کریم صلی اللہ علیہ وسلمس سۭتۍ۔ بٹپورِ کیو مسلمانو، أمۍ کوٚر سودا۔ رحمت للعالمین صلی اللہ علیہ وسلم چھُس فرماوان، اے میانہِ یارا، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دِیی باغن ہٕنٛدۍ باغ جنتس اندر رب العالمین۔ امہِ پتہٕ درٛاو یہِ مسلمان، خاندارنہِ سۭتۍ چھُن نہٕ مشورٕ کوٚرمُت، عیالس سۭتۍ چھُن نہٕ مشورٕ کوٚرمُت۔ أسۍ چھِ زمیٖندار، أسۍ چھِ گامٕکۍ روزن وٲلۍ، بہٕ تہِ چھُس گامُک روزن وول۔ ییٚلہِ یہِ باغ کِس بٔٹھِس پٮ۪ٹھ ووت، ییٚلہِ یہِ باغ کِس بٔرِس پٮ۪ٹھ ووت، أمۍ دِژ أتھی کرٛٮ۪کھ پننہِ گرٕ واجنہِ، اے اُمہِ دحداح رضی اللہ تعالیٰ عنہا۔ اُمہِ دحداح ٲسٕس گرٕ واجِنۍ، أمۍ کوٚر گرٕ واجنہِ آلو، اے اُمہِ دحداح رضی اللہ تعالیٰ عنہا، مےٚ کُنُے باغ۔ خاندارِنۍ لٔجِس وننہِ، کٔمِس کُنُتھ؟ دوٚپنس، رسول کریم صلی اللہ علیہ وسلمس۔ تٔمۍ دوٚپُم، جنتس اندر دِیی باغن ہٕنٛدۍ باغ رب العالمین۔ ییٚلہِ خاندارنہِ بوٗزُس، دوٚپنس، مُبارک چھُے، مُبارک چھُے یتھ سوداہس۔ پٔزۍ پٲٹھۍ چھُے سودا توٚگمُت کرُن۔ وٕچھِو دیٖندار گرٕ واجِنۍ، وٕچھِو کمہِ سۭتۍ ٲس۔ یُس أسۍ یہِ باغُک بہار چھِ آز وٕچھان، یتھ چھُ پٔزۍ پٲٹھۍ یِمو پنُن خوٗن دیُتمُت۔ اُمہِ دحداہن ییٚلہِ بوٗز رضی اللہ تعالیٰ عنہن، دوٚپنس، اے ابو دحداح، مُبارک چھُ یتھ سوداہس، مُبارک چھُ یتھ سوداہس۔ امہِ پتہٕ پننٮ۪ن شُرٮ۪ن جمع کران، أمِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ أسۍ چھِ رۄپیہِ ساس دِوان مسجدِ، رٮ۪تہٕ واد چھِنہٕ سانٮ۪ن گرن منٛز لڑٲے ژھٮ۪وان۔ اگر أسۍ کُنہِ ساتہٕ کُلۍ مٲو دِمو، اَسہِ چھِ خۄدایَن یٲری کٔرمٕژ۔ یہِ چھُنہ سورُے رۄبہٕ سُنٛد؟ ییٚلہِ اَسہِ ترٛاوُن پٮ۪وان، پَتہٕ پَشتاوا۔ أمۍ ماجہِ کٔرۍ پَنٕنۍ شُرۍ جمع۔ ؤلِو گوٚبرو، آز حظ چھُ مٲلِس توٚگمُت سودا کَرُن۔ یِم شُرۍ کٔرِن سٲری لۄکٕٹۍ لۄکٕٹۍ جمع۔ گوٚبرو، مٲلۍ چھُ باغ کُنمُت، اَسہِ چھُ کِرایَس گژھُن وۄنۍ، اَسہِ چھُ کُنہِ جایہِ ٹٮ۪نٛٹ دیُن۔ ؤلِو گوٚبرو، نیرو۔ دَپان کینٛہہ بِچارِ لوٚت لوٚت تُلُن، یہِ ووٚٹُن یہِ ڈیرٕ۔ اَمہِ پَتہٕ درٛاے یہِ اُمہِ دحداح رضی اللہ تعالیٰ عنہا، أمۍ أنۍ یِم بَچہٕ نزدیٖک، یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ اَمہِ پَتہٕ چھَکھ جامہٕ تلٲشی کران، یہِ چھِ یِمن چندن ترٛاوان اَتھٕ۔ یہِ نہ گوٚبرو، ییٚمہِ باغُک کھٔزٕر آسِوٕ، یہِ باغ ہو کُنوٕ مٲلۍ جنتس۔ اَسہِ دی باغن ہٕنٛدۍ باغ رب العالمین۔ ییٚتہِ ہا وٕچھو أسۍ دُنیٲوی طور سختی، ییٚتہِ ہیٚکہِ اَسہِ کمزوری لاحق سپدِتھ، لیکن أسۍ کرو نہٕ جنتس اندر آرام۔ ؤلِو گوٚبرو، شفیق موج چھکھ تلٲشی کران۔ یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِمن کیٛاہ ٲس پتہ؟ یہِ موج چھِ یِمن چندٕ منٛز کھٔزٕر نٮ۪بر کڑان، امہِ پتہٕ چھِ باغس منٛز ترٛاوان۔ روایتن اندر چھُ آمُت، یِمو ٲس کینٛہہ ژھٔدٕ کھٔزٕر تُلمٕتۍ، یِم چھِ یِم کھٔزٕر ژاپان، امہِ پتہٕ چھکھ موج أنٛگٕج ترٛاوان ٲسس منٛز، یِم ژٲپۍ مٕتۍ کھٔزٕر چھِ نٮ۪بر کڑان، پتہٕ چھِ ترٛاوان باغس منٛز، نیران چھِ امہِ باغہٕ منٛز نٮ۪بر۔ یِمنٕے چھُ وعدٕ جنتُک۔ یِہنٛدِ خٲطرٕ چھُ جنت شیٖرِتھ تہٕ پوٗرِتھ۔ ییٚلہِ اَسہِ تہِ آسہِ یُتھ پَژھ تہٕ یقیٖن۔ مےٚ پیوٚو اَمہِ موٗجوٗب یہِ کَتھ وَنٕنۍ، بہٕ ییٚلہِ یور آس، یہِ مسجد چھِ یی تقاضہٕ کران۔ مےٚ باسان، اگر یَتھ مسجدِ رۄب دی بولنُک طاقت، یہِ مسجد تہِ آسہِ وَنان، "او بنڈپورِ کیو مُسلمانو، کیٛاہ سا وۄنۍ چھَنہ سخت تۄہہِ گژھان تعمیٖر کرنس؟ بنڈپورِ کیو مُسلمانو، یہِ مسجد ہا بنِوٕ پگاہ جنتُک سامان، یِہوٚے ہا بنہِ سبب۔ یِم چھِ توحیٖدٕکۍ مرکز۔ احب البلاد الی اللہ مساجدها۔ یہِ ہا چھُ پسندیدٕ جاے رب العالمینس۔ رب العالمینس منگو، رب العالمینہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ پروردگار، یہِ گام کرُن آباد توحید کہِ نوٗرٕ سۭتۍ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔